کٔشیٖرِ منٛز گوٚو راتھ اکھ زبردست آن لاین فراڈ تشتس بام۔ وننہٕ چھِ یِوان کہِ نیٚبرِم اکھ کمپنی ہسا ٲس ییٚتہِ پٔتمہِ قریب قریب اَکہِ ؤری پٮ۪ٹھ کٲم کران، تہٕ یِم ہسا مُختٔلِف حربہٕ تہٕ ہتھگنڈ استعمال کٔرۍ۔ اِن the end ہسا کوٚر تٔمۍ کولیکٹ 59 کرور رۄپیہِ، تہٕ تَمہِ پتہٕ ہسا گٔے یہِ کمپنی رِفوٗ چکر۔ چنانچہ یِم اتھ سکیمس منٛز وٕنکیٚنس لوٗکھ آے، یِم چھِ نم ژاپان، کران اَتہِ کران کیٛاہ۔ اُمید چھِ تھاوان حُکامِ بالاہس پٮ۪ٹھ، خبر تِم ما کرن تُہنٛدِ دُکھ دردُک مداوا۔ اینی وے، واقعہ چھُ پننہِ جایہِ برقرار تہٕ یِم واقعہٕکۍ مُختٔلِف پہلو چھِ یِوان ژۄپٲرۍ ڈِسکس کرنہٕ۔ بہٕ یژھٕ وٕنکیٚنس اَمہِ واقعُک مذہبی پہلو ڈِسکس کرُن۔ چنانچہ مذہب چھُ اکھ fine source of social control۔ تہٕ کٔشیٖرِ ہٕنٛز یُس اکثریت چھُ، یہِ چھُ مُسلمانن پٮ۪ٹھ مشتمل۔ یِمن مُسلمانن چھُ ایمان خۄدایس پٮ۪ٹھ، خۄداے سٕنٛز کِتابہِ پٮ۪ٹھ۔ مزید چھُ یِمن ایمان خۄداے سٕنٛدِس رسول تہٕ رسول صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرموداتن پٮ۪ٹھ۔ اگر یِم واقعتاً مُسلمان آسان، یِمو گژھِ آسٕنۍ یِم تمام سورس کنسلٹ کٔرمٕتۍ before investing, you know, their hard earned money into this online application۔ اور بات سمجھنے کے قابل بھی ہے بھائی، آپ جس دین کے خواستگار ہو، وہ دین آپ کو باریک سے باریک تر چیز سکھاتا ہے۔ جو دین آپ کو یہ سکھاتا ہے کہ آپ کس طرح سے باتھ روم جائیں گے، کس طرح سے کھانا کھائیں گے، کس طرح سے پانی پیئیں گے، کس طرح سے بستر میں جائیں گے، وہ دین آپ کو کیوں کر نہیں بتائے گا کہ تُہۍ کتہِ کٔرِو پنٕنۍ ریسورسز انویسٹ تہٕ تُہۍ کتہِ کٔرِو پنٕنۍ کمٲے حٲصِل؟ Fault lies to us۔ ہم سمجھتے نہیں ہیں، ہم اس بات پر غور و خوض کرتے نہیں ہیں کہ جس اللہ نے ہمیں بنایا ہے، اس نے ہماری رہنمائی کا باضابطہ طور پر سامان ہمارے پاس موجود رکھا ہے، تو کیوں کر ہم اس رہنمائی کی طرف کنسلٹ نہ کریں؟ قرآن پاکس منٛز چھُ رب ذوالجلال فرماوان، یا ایھا الذین آمنوا، اے وہ لوگو جو ایمان لائے ہو۔ اے کٔشیٖرِ ہٕنٛدۍ لوٗکو، اگر تُہۍ سمجھان چھِو اَسہِ چھُ خۄدایَس پٮ۪ٹھ ایمان، بلکہِ چھِ کٔشیٖرِ ہٕنٛدۍ لوٗکھ زیادٕ دم دِوان، أسۍ ہسا چھِ اُمتِ محمد صلی اللہ علیہ وسلم۔ اگر چھُو تیٚلہِ، انما الخمر، بے شک تمام نشہٕ آور چیٖز، والمیسر، بیٚیہِ زار، والانصاب، بیٚیہِ آستان یا بُت، والازلام، بیٚیہِ تیٖر اندٲزی، فالگِری، رجس من عمل الشیطان، یِم ہسا چھِ شیطان سٕنٛدۍ گنٛدٕ تریٖن چیٖز، گنٛدٕ تریٖن اعمال، فاجتنبوہ، بس یِمو نِش روٗزِو دوٗر، لعلکم تفلحون، اگر تۄہہِ کامیاب گژھُن چھُ۔ واہ، کیا بات۔ چھُ قریب قریب 1400 سال پہلے یہ کتاب ہمارے لیے اللہ عز و جل نے بھیجی ہے، اور دیکھیں کتنی فٹ بیٹھتی ہے ان حالات و واقعات کے تناظر میں۔ چنانچہ اتھ منٛز چھِ ژور چیٖز آمٕتۍ ڈِسکس کرنہٕ۔ مےٚ چھُ باسان یِم ژۄنوَے چیٖز چھِ نشاور چیٖز، زار، آستان تہٕ فالگیری۔ یِم چھِ باضٲبطہٕ طور بدرجہ اُتم سانہِ کٔشیٖرِ منٛز موٗجوٗد۔ لیکن وٕنکیٚنَس یژھٕ بہٕ کَتھ کَرٕنۍ یَتھ میسر یُس لفظ چھُ اَتھ پٮ۪ٹھ۔ چنانچہ میسرُک ترجمہٕ کوٚر مےٚ تۄہہِ برٛونٛہہ کِنۍ زارٕ سۭتۍ۔ لیکن قرآنِ پاک چھُ عربی یَس منٛز نٲزِل گوٚمُت حظ۔ تہٕ عربی چھُ بیٚیہِ خاص کر قرآنی عربی یُس چھُ، یہِ چھُ فصاحت تہٕ بلاغت کِس اعلیٰ مقامَس پٮ۪ٹھ۔ یعنی کہِ اَتھ منٛز چھُ اَکھ لۄکُٹ مۄکُٹ لفظ یِوان بیان کرنہٕ، لیکن تَتھ لفظس منٛز چھُ آسان معانی تہٕ مفاہیمن ہُنٛد سمندر موٗجوٗد۔ اس لیے چھُ مفسرین کرامو ووٚنمُت کہِ میسرس منٛز ہسا یی ہر اکھ سُہ کمٲے یُس انسان حٲصِل کرِ without delivering any satisfactory service، بنا کسی محنت کے، بنا کسی کوشش کے، یُس کمٲے انسان حٲصِل کرِ، سُہ ہسا گوٚو میسرُ۔ ایون کہِ اتھ منٛز یی سُہ کمٲے تہِ یُس نہٕ تُہُنٛد حق چھُ کینٛہہ، یتھ نہٕ کانٛہہ کنٹیکسٹ یا بیک گراؤنڈ چھُ، وہ جو آمدنی ہے وہ بھی اس میں آئے گی۔ اس لیے سب سے پہلے اتھ منٛز سُہ سٲرٕے آمدنی یُس تُہۍ حٲصِل کٔرِو فرام آن لاین بیٹنگ ایپلیکیشنو پٮ۪ٹھ۔ آپ سمجھتے ہیں آپ نے ڈریم الیون پر 1 روپیہ لگایا ہے، خبر چھےٚ صُبحس ما آسہِ میانہِ ناو 1 کرور رۄپیہِ۔ آپ نے اس 1 کروڑ روپے کے عوض کوئی محنت کی، کوئی کوشش کی؟ نو۔ رب ذوالجلال چھِ ونان، ایون اگر ژےٚ سُہ 1 کرور تری تہِ، سُہ چھُنہٕ چانہِ خٲطرٕ شایان شان کینٛہہ، بلکہِ چھُ سُہ شایان شان شیطان سٕنٛدِ خٲطرٕ۔ Because یہ عمل اسی کے اعمال میں سے ہے۔ تمام یِم آن لاین ایپلیکیشن یِن اتھ منٛز۔ اور آپ دیکھ لیجیے، آپ مسلمان ہیں، آپ کو بتا دیا گیا ہے، سورۃ الاسراء منٛز رب ذوالجلال فرماوان، "ولا تقف ما ليس لك به علم إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا"، کہِ تُہۍ مہٕ کٔرِو کُنہِ تَمہِ چیٖزٕچ پیروی کینٛہہ، یَتھ چیٖز کِس بارَس منٛز تۄہہِ نِش ڈیفِنِٹ علم آسہِ نہٕ کینٛہہ۔ اِوٕن تُہۍ مہٕ أنِو ایٖمان تہِ تَتھ چیٖزَس پٮ۪ٹھ کینٛہہ، یَتھ بارَس منٛز تۄہہِ شک آسہِ، تذبذب آسہِ، اطمینان آسہِ نہٕ کینٛہہ، علم آسہِ نہٕ کینٛہہ۔ بے شک، یُس مےٚ تۄہہِ کَن چھُمو دیُتمُت، یُس مےٚ أچھ چھُمو دِژمٕژ، یُس مےٚ دٮ۪ماغ چھُمو دیُتمُت، یِم مےٚ تۄہہِ یِم فایِو سٮ۪نسٕز چھِمو دِتمٕتۍ، یِم چھِمو مےٚ تۄہہِ دِتمٕتۍ استعمال کرنہٕ خٲطرٕ۔ یِمن تمامن چیٖزن ہٕنٛدِس بارس منٛز پرٛژھمو بہٕ پگاہ قیامت کہِ دۄہ، تۄہہِ کوٗتاہ کٔرِو یہِ استعمال حق تہٕ بٲطل پرزناونس منٛز تہٕ حقیٖقت تہٕ غیر حقیٖقت، یِمن مابین تمیٖز کرنس منٛز۔ عقل کہتی ہے بھائی، آپ کو بولا جا رہا ہے 15 سوالات کے جواب دے دیں، آپ کے اکاؤنٹ میں 1000 روپے جمع کر دیا جائے گا۔ Is this possible? Particularly in current circumstances جہاں پر پیسوں کی اتنی کمی ہے۔ سو، یِم پزن اَسہِ قبل از وقت چیٖز سونٛچٕنۍ حظ۔ اور پھر آپ کو یہ بات معلوم ہونی چاہیے، یِم چھِ سکیم آسان۔ یِم چھِنہٕ چانس بیسڈ آسان کینٛہہ۔ چلو دپو ٹھیٖک ہے، چانس بیسڈ تہِ چھُ سراسر حرام۔ میں آپ سے کہتا ہوں، یہ چانس بیسڈ سے بھی آگے ہے، جہاں پر بالکل واضح کر دیا جاتا ہے کہ ہمیں کس طرح سے کس انسان کو چونا لگانا ہے۔ آپ کو کوئی فون کرتا ہے، "ہاں جی سر، آپ کے نام لاٹری ہے، بتائیے اپنے ڈیبٹ کارڈ کا نمبر، آپ کے موبائل فون میں OTP آ گیا"، اور آپ دے بیٹھتے ہیں۔ آپ اپنی عقل کا استعمال نہیں کرتے۔ کیٛاہ پزِ، کیٛاہ پزِ نہٕ کینٛہہ۔ افسوس، اَسہِ ٲس قرآنِ پاکن رہنمٲیی قبل از وقت دِژمٕژ، لیکن أسۍ چھِنہٕ یاد تھاوان کینٛہہ۔ اچھا، اتھ منٛز، باے the وے، ضمناً ونہٕ بہٕ، اتھ منٛز گٔے کرپشن تہِ، رِشوت، یا یتھ أسۍ چاے ونان چھِ، ٹیبلہٕ تٔلۍ دِوان چھِ، یہِ تہِ اتھ منٛز حظ، because اس کے اگینسٹ میں بھی انسان نے کوئی سروس دی نہیں ہوتی ہے۔ اچھا، آیت نمبر 91 منٛز چھُ رۄبِ ذوالجلال زبردست لاجِکل اکھ بیک گراوُنٛڈ اَسہِ فراہم کران کہِ یِم چیٖز کیٛازِ چھِ تۄہہِ پٮ۪ٹھ آمٕتۍ حرام قرار دِنہٕ۔ فرماوان چھِ، "انما یرید الشیطان"، شیطان سُنٛد اِرادٕ ہسا چھُ، أمۍ سُنٛد اِنٹٮ۪نشن تہٕ پروگرام چھُ، "ان یوقع بینکم العداوۃ"، یہِ کرِ تۄہہِ مابین دُشمنی پٲدٕ، "والبغضاء"، بیٚیہِ ضد، حسد، بغض پٲدٕ، "فی الخمر"، یِم شراب سۭتۍ، "والمیسر"، بیٚیہِ یِم زارٕ سۭتۍ۔ سوچیں، کتنی بڑی بات کہہ دی ہے یہاں پر۔ بڑے بڑے سائیکالوجسٹس بھی یہاں پر ماند پڑ جاتے ہیں۔ Yes, this is the book of Almighty. آپ دیکھ لیجیے، اَسہِ نِش چھِ نفر، یہِ چھُ 36۔ صُبحٲے ووت أمِس نِش 1 کرور رۄپیہِ۔ آپ کو نہیں لگتا ہے کہ سوسائٹی منٛز چھِ اِمبیلنس کریٹ گژھان؟ یا کانٛہہ نفرا چھِ، أمِس چھِ رۄپیَس 30,000، 40,000 آمدنی، یا یہِ چھُ کُنہِ سرکٲرۍ پوسٹَس پٮ۪ٹھ، یہِ چھُ معموٗلی أکِس پوسٹَس پٮ۪ٹھ، أمِس چھِ 40-50 ساس رۄپیہِ آمدنی، بیٚیہِ چھُنہٕ أمِس کانٛہہ سورسا، because یہِ چھُ أکِس ماحولَس منٛز روزان، أمِس چھُ آس پاس حق ہمساے، یِمَن چھِ پَے أمۍ سٕنٛز حیثیت کیٛاہ چھِ۔ لیکن یُتھ شخص چھُ آیہِ روز گاڑِ بدلاوان، بنگلہٕ بناوان، لایف سٹایل ہاے فاے، ناٹہٕ تہٕ کباب دۄہے کھٮ۪وان۔ تۄہہِ چھُنہ باسان اَمہِ سۭتۍ گژھِ سوسایٹی منٛز اکھ انارکی پٲدٕ؟ یِم أمِس ہمسایہِ آسان، یِم سونٛچن، "یار، میں تو جانتا ہوں یہ بندہ کس پائے کا ہے، تو پھر یہ ایسا لایف سٹایل کیسے افورڈ کرتا ہے؟" بالکل واضح ہو جاتا ہے، یہِ چھُ بیٚیہِ کُس تامَتھ کمٲے کماوان۔ تہٕ تَمہِ سۭتۍ چھِ سوسایٹی منٛز اکھ رِفٹ پٲدٕ گژھان۔ سُے ووٚن ییٚتَس رۄبِ ذوالجلالن کہِ یہِ چھِ شیطان سٕنٛز پالسی، ییٚلہِ تُہۍ یہِ کٲم کٔرِو، تُہنٛدِس سماجس منٛز گژھِ اِمبیلنس پٲدٕ، اِمبیلنس گژھِ پٲدٕ ییٚمہِ انداز کہِ تۄہہِ مابین گژھِ دُشمنی پٲدٕ، بغض پٲدٕ، حسد پٲدٕ۔ وَيَصُدَّكُمْ عَنْ ذِكْرِ اللَّهِ، بیٚیہِ چھُ أمۍ سُنٛد پروگرام کہِ یہِ تھٲیِو تۄہہِ خۄدا صٲبہِ یاد نِش غٲفِل، یہِ تھٲیِو تۄہہِ دوٗر، یہِ رُکایو تۄہہِ۔ وَعَنِ الصَّلَاةِ، بیٚیہِ رُکایو نمازِ نِش تہِ۔ فَهَلْ أَنْتُمْ مُنْتَهُونَ۔ بس، تُہۍ ییٖوا باز کِنہٕ نہ؟ اگر تُہۍ وٕچھِو، تُہۍ یِم خاص کر آن لاین بیٹنگ ایپلیکیشنن پٮ۪ٹھ چھِ آسان زیادٕ پانس مصروٗف، یِمن چھَنہٕ آسان دُنیہٕچ پَیی کینٛہہ، کہاں نماز کی خبر ہوگی، اللہ کی خبر ہوگی۔ وَأَطِيعُوا اللَّهَ، آیت نمبر 92۔ اس لیے کٔرِو رۄبِ ذوالجلال سٕنٛز اطاعت، وَأَطِيعُوا الرَّسُولَ، بیٚیہِ تٔمۍ سٕنٛدِ رسول صلی اللہ علیہ وسلم سٕنٛز اطاعت۔ کاش ہم نے کی ہوتی، یِمن ٹریپن ہٕنٛدۍ شِکار گژھو نہٕ أسۍ کینٛہہ۔ یِمو لوٗکو اگر کٔرمٕژ آسہِ اطاعت، یِم پھسہٕ ہن نہٕ اتھ زالس منٛز کینٛہہ۔ وَاحْذَرُوا، خبردار روٗزِو، فَإِنْ تَوَلَّيْتُمْ، وۄنۍ اگر تُہۍ مٲنِو نہٕ کِہیٖنۍ، فَاعْلَمُوا، تیٚلہِ بوٗزِو، تیٚلہِ تھٲیِو خیال، انما علی رسولنا البلاغ المبین۔ میں نے جو رسول آپ کے ہاں بھیجا ہے، أمۍ سٕنٛز کٲم چھِ تۄہہِ تامَتھ کَتھ واتناوٕنۍ۔ پَتہٕ مٲنۍتو تُہۍ 10 رَزا، مَتہٕ مٲنۍتو 11.5 رَزا۔ مٲنِو، گٔژھِو کامیاب، مٲنِو نہٕ کِہیٖنۍ، پانَس چھُو گاٹہٕ۔ اب دیکھ لیجیے، مسلمانوں کے نام اس طرح کی رہنمائی آئی تھی اور کب آئی تھی، اور ہم نے اس کو بھول دیا ہے۔ افسوس کی بات ہے، سو انفارچونیٹ۔ اگر ہم نے اس کتاب کی طرف رجوع کر لیا ہوتا، ہو سکتا ہے سٲنۍ صورت حال ما آسہِ ہے ییٚمہِ کھۄتہٕ تہِ زیادٕ بہتر۔ اینی وے، رۄبِ کریٖم دِیِن زیادٕ وننہٕ کھۄتہٕ تہٕ زیادٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ السلام علیکم ورحمۃ اللہ۔